ییٚلہِ سمندر پٮ۪ٹھ پرندن ہُنٛد فوجا سوٗز پروردگارن، یِم پرندٕ پننٮ۪ن ٲسن منٛز، پننٮ۪ن تانتٮ۪ن منٛز سیٚکہِ دانہٕ انن، اتھ قومس پٮ۪ٹھ پنٕنۍ سیٚکہِ دانہٕ برساون۔ یہِ قوم چھُ امے سیٚکہِ دانو سۭتۍ ہلاک سپدان۔ یہِ پٔرۍزیو یہِ سورہ مبارک، اتھ کٔرۍزیو تُہۍ غور۔ وٕچھِو رۄب کیٛاہ چھُ بیان کران، گژھِ ہا کیٛاہ تِمو سیٚکہِ دانو سۭتۍ؟ ساینس چھُ فیل۔ اوے موٗجوٗب گوٚژھ یاد تھاوُن، اسلامن چھوٚک ساینس۔ أسۍ چھِنہ منٛزٕ کمپیرزن کران ساینسس تہٕ قرآنس۔ ساینس اینڈ اسلام، موضوعاتن ہٕنٛدۍ موضوعات چھِ پرنہٕ یِوان، کِتابن ہٕنٛز کِتابہٕ چھِ پرنہٕ یِوان، کِتابن ہٕنٛز کِتاب چھِ لیکھنہٕ یِوان، ساینس اینڈ اسلام۔ بہٕ چھُس دپان اسلامن چھوٚک ساینس۔ ہے، گژھِ کیٛاہ یِمو سیٚکہِ دانو سۭتۍ؟ غور و تدبر کرنہٕ بعد رۄب کران بیان، فجعلهم كعصف مأكول۔ مأکوٗل چھو پَے کَتھ چھِ وَنان؟ مأکوٗل چھُ وَنان، ییٚلہِ کانٛہہ چیٖز چھِ ژاپان، پَتہٕ ترٛاوو پَتھر، اَمِچ حالت کیٛاہ آسہِ؟ رۄب کران بیان، یِمن ہَسٮ۪ن ہٕنٛز حالت سپدے یِہوٚے۔ کَمہِ سۭتۍ؟ تِمو سیٚکہِ دانو سۭتۍ۔ اَوٕ موٗجوٗب ییٚمہِ ساتہٕ حج کِس موقعس پٮ۪ٹھ مزدلفہ پٮ۪ٹھ مِنا آیہِ محمد رسول اللہ صلی اللہ علیہ وسلم، وادی محشرس منٛز کوٚرُکھ صحابن بیان، اے میانیو یارو، نیٖرِو تیز ییٚتنس، ییٚتنس چھُ عذاب کوٚرمُت ذات ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ ییٚلہِ از تہِ حٲج صٲب مزدلفہ پٮ۪ٹھ مِنا چھُ واتان، ییٚلہِ وادی محشرس منٛز چھُ واتان، أمِس چھُ پٮ۪وان اتٮ۪ن تیز ژلُن، اے مسلمانو۔ کیازِ یہِ چھِ عذابٕچ جاے، اے مسلمان۔ اتنس چھُ مقام ابراہیم، رۄب کرن بیان، اتہِ چھِ آیات، اتہِ چھِ میانہِ نشٲنی، اتہِ چھُ صفا مروہ، اتہِ چھُ آبِ زمزم، اتہِ چھُ جنم لوٚبمُت رسول رحمتن صلی اللہ علیہ وسلم۔ اَوٕ موٗجوٗب اوس مولوی میٖر عالم رحمت اللہ علیہ اتھ پننٮ۪ن اشعارن منٛز تعریف کران۔ ونس گُلزار پھٔلمٕتۍ شہرن تہٕ گامن، کوہن تہٕ بالن، ریگستانن۔ آباد کوٚر یہِ شہر پروردگار۔ آز چھا تِم کھنڈرات نظرِ یِوان، یِم کھنڈرات تمہِ ساتہٕ وٕچھ حضرت ابراہیمن علیہ الصلوۃ والسلامن، حضرت ہاجرہ علیہ السلامن، آز چھا تِم نظرِ گژھان؟ ہے، أزیُک صفا مروہ، ہے صبح نیرٕ گۄڈنِکِس پورس، اے سی چھُے لٲگِتھ، ماربل چھُے ترٲیِتھ، فین چھِ لٔگِتھ، زمزم چھُ لٔگِتھ، تریش چھِ لٔگِتھ، لایٹہٕ چھِ لٔگِتھ، سہل۔ نہ ژےٚ صفا پہاڑی پٮ۪ٹھ کھسُن، نہ ژےٚ مروہ پہاڑی پٮ۪ٹھ تھدرس کھسُن۔ از ہے سہل۔ ییٚلہِ نہٕ ژےٚ اتہِ نَس جاے میلی، دوٚیِم پور امہِ کھۄتہٕ سہل۔ ییٚلہِ نہٕ ژےٚ تتہِ جاے میلی، ترٛیٚیِم پور تمہِ کھۄتہٕ سہل، اے مسلمان۔ از چھُ شہر آباد۔ گُلزار پھٔلمٕتۍ شہرن تہٕ گامن، کوہن تہٕ بالن، ریگستانن۔ مبعوث ینہٕ گوٚو مرشد اعظم صلی اللہ علیہ وسلم۔ مبعوث ینہٕ گوٚو مرشد اعظم صلی اللہ علیہ وسلم۔ إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا، من يهده الله فلا مضل له، ومن يضلله فلا هادي له، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا والنساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. قال الله تعالى في محكم تنزيل بعد أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن أول بيت وضع للناس للذي ببكة مباركا وهدى للعالمين. فيه آيات بينات مقام إبراهيم، ومن دخله كان آمنا، ولله على الناس حج البيت من استطاع إليه سبيلا، ومن كفر فإن الله غني عن العالمين. اللهم اجعل القرآن ربيع قلوبنا ونور أبصارنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم انصرنا على القوم الكافرين. اللهم انصرنا على القوم المشركين. اللهم أصلح شباب المسلمين. اللهم أصلح نساء المؤمنين. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. دِل چھُم سٮ۪ٹھاہ بے تاب، وُچھِ ہا بہٕ رویے جناب۔ دِل چھُم سٮ۪ٹھاہ بے تاب، وُچھِ ہا بہٕ رویے جناب۔ ژَلہِ ہم مےٚ جِگرس حباب، وُچھِ ہا بہٕ رویے جناب۔ ژَلہِ ہم مےٚ جِگرس حباب، وُچھِ ہا بہٕ رویے جناب۔ کس ونہٕ أنٛدرِم دٲدی، غمو کٔرہم مےٚ لٲدی۔ کس ونہٕ أنٛدرِم دٲدی، غمو کٔرہم مےٚ لٲدی۔ گۄنہن ہُنٛد آم سہلاب، وُچھِ ہا بہٕ رویے جناب۔ گۄنہن ہُنٛد آم سہلاب، وُچھِ ہا بہٕ رویے جناب۔ ژَلہِ ہم مےٚ جِگرس حباب، وُچھِ ہا بہٕ رویے جناب۔ آوار کوٚرنس بہٕ نفسن، راتھ دۄہ چھُس منٛز فِکرن۔ آوار کوٚرنس بہٕ نفسن، راتھ دۄہ چھُس منٛز فِکرن۔ ژلنم سٲری عذاب، وُچھِ ہا بہٕ رویے جناب۔ ژلنم سٲری عذاب، وُچھِ ہا بہٕ رویے جناب۔ دِل چھُم سٮ۪ٹھاہ بے تاب، وُچھِ ہا بہٕ رویے جناب۔ ژَلہِ ہم مےٚ جِگرس حباب، وُچھِ ہا بہٕ رویے جناب۔ تمام تعریف، حمد و ثنا، بزرگی برتری خالقِ کائناتس کُن، درود و سلام ٲسِن جناب محمد رسول اللہ صلی اللہ علیہ وسلم تسلیما کثیرا کثیرا۔ مسلمانو، یۄس مےٚ آیت تلاوت کٔر، یہِ چھُ سورہ آل عمرانس اندر آیت نمبر 96 تہٕ 97، یتھ منٛز اللہ تعالیٰ چھُ بیان فرماوان، إن أول بيت وضع للناس للذي ببكة مباركا۔ یُس ہسا رۄبن پنُن گرٕ منتخب کوٚر، مقرر کوٚر، سُہ چھُ شہرِ مکہس اندر، اے مسلمانو، یعنی کعبۃ اللہ۔ للذی ببکۃ مبارکا، یہِ چھُ مبارک شہر۔ وہدی للعالمین، اتہِ چھُ عالمیٖنن خٲطرٕ ہدایت۔ تہٕ وٕچھِو خانہ کعبٕچ یا خانہ کعبہٕ کِس شہرٕچ عظمت کیٛاہ کران رۄب بیان، مبارکا وہدی للعالمین، یہِ چھُ مبارک شہر، یہِ چھُ مبارک گرٕ، اتہِ کیٛاہ چھُ؟ عالمیٖنن خٲطرٕ ہدایت۔ پتہٕ امہِ پتہٕ رب العالمین باقٕے چیٖز بیان کران، فیہ آیات بینات، اتہِ چھِ اللہ تعالیٰ سٕنٛز آیات، یعنی اتہِ چھِ اللہ تعالیٰ سٕنٛز نِشٲنی۔ نِشٲنیو منٛز چھو اکھ نِشٲنی مقام ابراہیم، مقام ابراہیم۔ ومن دخلہ کان آمنا، یُس داخل گوٚو تہٕ سُہ بنیو امنہٕ وول۔ وللہ علی الناس حج البیت، اور حج کٔرِو رۄب سٕنٛدِ خٲطرٕ، حج کرِ سُے من استطاع الیہ سبیلا، ییٚمِس رۄب سٕنٛزِ وتہِ منٛز نیرنہٕ خٲطرٕ آسہِ استطاعت۔ ومن کفر فان اللہ غنی عن العالمین، یُس نہٕ کرِ، یُس نہٕ واتہِ تور، رۄبس چھنہٕ کٕہٕنۍ تہِ فرق، رۄب چھُ غنی۔ مسلمانو، مکۃ المکرمہس چھِ عظمت واریاہ، اور ساروی کھۄتہٕ بٔڑ عظمت چھِ یِہوٚے، اتہِ چھُ اللہ تعالیٰ سُنٛد گۄڈٕنیُک گرٕ خانہ کعبہ۔ اور بیان کران حضرت ابو ذر غفاری رضی اللہ تعالیٰ عنہ، ییٚمہِ ساتہٕ سوال کوٚرُن نبی رحمت صلی اللہ علیہ وسلمس، قلت یا رسول اللہ صلی اللہ علیہ وسلم، ای مسجد وضع فی الارض اولا؟ رویہِ زمینس پٮ۪ٹھ کۄس حض گۄڈنِچ مسجد یا رسول اللہ صلی اللہ علیہ وسلم؟ قال المسجد الحرام۔ تِمو دیُت جواب، یہِ ہسا چھُ مسجد حرام، یعنی خانہ کعبہ۔ امہِ پتہٕ سوال کران ابو ذر غفاری رضی اللہ تعالیٰ عنہ، دوٚیِم گرٕ کُس حض؟ ثم ای؟ قال المسجد الاقصی، دوٚیِم چھُ مسجد اقصی۔ رویہِ زمینس پٮ۪ٹھ آیہِ گۄڈنِچ مسجد بناونہٕ خانہ کعبہ، مسجد حرام۔ دوٚیِم مسجد آیہِ بناونہٕ مسجد اقصی۔ کم کان بینہما، یِمن کوتاہ حض پانہٕ ؤنۍ فرق یا رسول اللہ صلی اللہ علیہ وسلم؟ تِمو دیُت واپس جواب، 40 سنۃ، 40 ؤری چھِ یِمن دۄن مسجدن پانہٕ ؤنۍ فرق۔ یعنی گۄڈٕ آیہِ مسجد حرام بناونہٕ، امہِ پتہٕ گٔے 40 ؤری، پتہٕ آیہِ مسجد اقصی تعمیٖر کرنہٕ۔ سوال چھُ پٲدٕ سپدان، تعمیٖر کرن وول اوس کُس؟ نبی علیہ الصلوۃ والسلامو کوٚر بیان، یِمن چھِ پانہٕ ؤنۍ تعمیٖرس منٛز 40 ؤری فرق۔ سوال پٲدٕ سپدان، تعمیٖر کٔمۍ کوٚر خانہ کعبہ؟ مختلف کتابن ہُنٛد مطالعہ کٔرِتھ، مختلف سیرت کتابن ہُنٛد مطالعہ کٔرِتھ، تاریخ چٮ۪ن کتابن ہُنٛد مطالعہ کٔرِتھ، گۄڈٕنیُک تعمیٖر یُس خانہ کعبس آو کرناونہٕ، سُہ کوٚر رۄبن ملائکن اتھِ۔ دوٚیِم تعمیٖر یُس خانہ کعبس آو کرنہٕ، سُہ کوٚر حضرت آدم علیہ الصلوۃ والسلامن۔ ترٛیٚیِم تعمیٖر خانہ کعبس کران آدم علیہ الصلوۃ والسلام سٕنٛدۍ نیٚچی۔ ژوٗرِم تعمیٖر خانہ کعبس کران حضرت ابراہیم علیہ الصلوۃ والسلام تہٕ حضرت اسماعیل علیہ الصلوۃ والسلام۔ یہِ اوس ژوٗرِم تعمیٖر یُس یِمو دۄشوَیو مٲلہِ پوٚترو کوٚر۔ پوٗنٛژِم تعمیٖر کوٚرمُت أکۍ قومن، یتھ قومس ونان عمالیق۔ شیٚیِم تعمیٖر کران سُے قوم، ییٚمۍ قومن نکاح دیُت، کٲشِر پٲٹھۍ نیتھٕر دیُت حضرت اسماعیل علیہ الصلوۃ والسلامس، بنو جرہم۔ اور امہِ پتہٕ سٔتِم تعمیٖر کران نبی علیہ الصلوۃ والسلام سُنٛد جندِ امجد، ییٚمِس ناو اوس قصی بن کلاب۔ کلابس گوٚو نیٚچوٗ قصی، قصیس گوٚو نیٚچوٗ عبد مناف، عبد منافس گوٚو نیٚچوٗ ہاشم، ہاشمس گوٚو نیٚچوٗ عبدالمطلب، عبدالمطلبس گوٚو نیٚچوٗ عبداللہ، عبداللہس گوٚو فرزند جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ قصی بن کلاب اوس اکھ جد، ییٚمۍ تعمیٖر کوٚر خانہ کعبہس، اور امہِ پتہٕ ٲٹھِم تعمیٖر کران قریش تمہِ ساتہٕ، ییٚمہِ ساتہٕ عمرِ مبارک ٲس 35 ؤری جناب محمد رسول اللہ صلی اللہ علیہ وسلم، یتھ تعمیٖرس منٛز پانہٕ حصہٕ نیوٗ رسول رحمتن صلی اللہ علیہ وسلم۔ یتھ کُن ژٕ نمازس پانٛژھ وقت چھُکھ پران، یتھ کُن ژٕ قبلہٕ رٲے چھُکھ سپدان، تمِچ عظمت چھُس بہٕ یتھ منبرس پٮ۪ٹھ وٕنکٮ۪ن بیان کران، یتھ خطبس منٛز بیان کران۔ سوال کران صحیح بخاری کہِ حوالہٕ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، حطیمس متعلق ؤنۍتو کینٛہہ یا رسول اللہ صلی اللہ علیہ وسلم۔ یُس خانہ کعبس نیٚبرۍ کِنۍ حطیٖم چھُ گٔنٛڈِتھ، یُس گوٚمُت آسہِ تٔمۍ چھُ وُچھمُت، یُس نہٕ گوٚمُت تٔمِس تہِ واتنٲیِن پروردگار۔ حطیٖمس متعلق حض یا رسول اللہ صلی اللہ علیہ وسلم، حطیٖم چھُ کیٛاہ؟ فرمووُکھ عائشہ، ییٚمہِ ساتہٕ قریش ٲسۍ خانہ کعبس تعمیٖر کران، پتہٕ گٔے شارٹیج آف فنڈس، فنڈس ٲسۍ نہٕ برابر، مال اوس نہٕ برابر۔ پتہٕ روٗز یہِ ہن گنٛڈنَے، پتہٕ روٗز یہِ ہن گنٛڈنَے۔ یہِ تہِ چھُ خانہ کعبُک حصہٕ۔ ییٚمہِ حطیٖمس منٛز پٔر نماز، زن پٔرٕن خانہ کعبس أنٛدرٕ کنہِ نماز۔ دوٚیِم سوال کران عائشہ رضی اللہ تعالیٰ عنہا، یُس حض خانہ کعبس دروازٕ، یہِ چھُنہٕ حض تھوٚد یا رسول اللہ صلی اللہ علیہ وسلم؟ یعنی ییٚلہِ انسان نارمل ہائٹ أمِس انسانس آسہِ، ییٚلہِ سُہ تہِ وٕچھ، سُہ تہِ چھُنہٕ ہٮ۪کان تور پِلِتھ کلہٕ ہیوٚر۔ یہِ دروازٕ کیٛازِ حض ہیوٚر یا رسول اللہ صلی اللہ علیہ وسلم؟ فرموس عائشہ، ییٚمہِ ساتہٕ قریش ٲسۍ خانہ کعبس تعمیٖر کران، ییٚمہِ ساتہٕ دروازٕ آو لاگنہٕ، تمہِ ساتہٕ یی ہا اکھ تہِ بیٛاکھ تہِ، یُس یی ہا دپہِ ہا بہٕ اژٕ ہا اندر۔ تِمو دوٚپ، نہ، ییٚمِس اجازت دِمو، سُے گوٚژھ اندر اژُن، لہذا کٔرِتھ دروازٕ آو تھوٚد بناونہٕ۔ امہِ پتہٕ کرن بیان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ نمبر 1، اگر نہٕ مےٚ پننہِ قوم کہِ جہالتٕچ فکر آسہِ ہا، فتنٕچ فکر آسہِ ہا، کیازِ فتنہٕ چھِ نزدیٖک، تمہِ ساتہٕ بیان کرن رسول کریم صلی اللہ علیہ وسلم۔ لُکن منٛز وۄتھِ شور، لُکن منٛز وۄتھِ فتنہٕ، شور وۄتھِ۔ بہٕ کیٛاہ کرٕ ہا؟ بہٕ کرٕ ہا خانہ کعبہٕ نوٚو تعمیٖر، یُس حطیٖمُک حصہٕ چھُ، حطیٖمس انہِ ہا خانہ کعبس منٛز مُجرا محمد رسول اللہ صلی اللہ علیہ وسلم، یُس دروازٕ ہیوٚر چھُ، اتھ دروازس انہِ ہا زٔمیٖنس پٮ۪ٹھ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ گوٚو، امہِ سۭتۍ کیٛاہ توٚر اَسہِ فِکرِ؟ حطیٖم تہِ چھُ خانہ کعبُک حصہٕ اکھ، مُسلمانو۔ عظیٖم گرٕ یہِ خانہ کعبہ، عظیٖم شہر یہِ خانہ کعبہ، ییٚمِچ حفاظتٕچ پانے ذمہٕ دٲری نِوان ذات ذوالجلال حضرت اللہ جل شانہ۔ آیے کۭتیاہ حملہٕ کرنہٕ خٲطرٕ خانہ کعبس۔ یمنُک گورنر ابرہہ ناوُک شخص درٛایو، دپیون، ہے، خانہ کعبہٕ سۭتۍ چھِ عظمت مکس، فٲیدٕ مکس، سیٲسی فٲیدٕ، اقتصٲدی فٲیدٕ چھُنا آز تہِ۔ أسۍ کتہِ زانہو مکۃ المکرمہ؟ أسۍ زانو، اَسہِ چھُ تتہِ خانہ کعبہ۔ أسۍ چھِ اَوٕ موٗجوٗب بلاے لگنہٕ خٲطرٕ تیار۔ ابرہہ درٛاو یِہوے چیٖز ہٮ۪تھ، دوٚپُن، ہے، مکس چھُ فٲیدٕ خانہ کعبہٕ سۭتۍ۔ ابرہہ اوس یوٗتاہ حاسد، ابرہہ اوس یوٗتاہ گُمراہ اِنسان۔ ابرہن بنانو اکھ عمارتہ، اکھ گِرجا گرا یمنس منٛز، سۄن تہٕ رۄپہٕ یوت لوگنس، تاکہِ لُکھ تراون مکہ، لُکھ تراون خانہ کعبہ، تِم یِن یمن۔ مگر یوٚژھُے نہٕ پروردگارن، یژھِ ہا کیٛاہ؟ یِہوے ابرہہ ناوُک شخص کٔر کٔمۍ تام سازش، گِرجا گرس واتنووُن نۄقصان، أمِس آو کٲشِر پٲٹھۍ تتھ کمچس دَن اتھِ، یہِ درٛاو بہانہٕ میلیووُس، دوٚپُن، بس وۄنۍ سُہ کوٹھ کرِ خانہ کعبس حملہٕ، وۄنۍ کرہون خانہ کعبے منہدم۔ سورہ فیلُک تفسیٖر پٔرۍزیو مُسلمان۔ یُس تفسیٖر یژھِو تہٕ سُہ تفسیٖر پٔرۍزیو، پرٛٮ۪تھ کُنہِ تفسیٖرس منٛز چھُ یی لیکھنہٕ آمُت۔ حسن ہُنٛد فوج کوٚرُن کھڑا، 60,000 افراد کٔرِن تیار، ووت مکۃ المکرمہ کُن۔ وتہِ چھُ واتان وادی محصرس منٛز۔ یِمن دۄہن مُتوٲلۍ اوس خانہ کعبُک عبدالمطلب، بٕڈِبب جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ سُے ؤری ییٚمہِ ؤری تولُد سپدے جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتھ چھِ ونان عام الفیل۔ عام گوٚو ؤری، فیل گوٚو یعنی اصحابِ فیلن ہُنٛد واقعہ۔ وادی محصرس منٛز ٲسۍ عبدالمطلبس سٕنٛدۍ اوٗنٹ گاسہٕ کھٮ۪وان۔ حملہٕ کوٚر ابرہن وادی محصرس۔ وادی محصرس منٛز آو عبدالمطلب سُنٛد مال لُٹاونہٕ۔ اوٗنٹ آیہِ نِنہٕ۔ امہِ پتہٕ چھُ ابرہہ ونان، چھا کانٛہہ یُس مےٚ سۭتۍ کتھ کرِ خانہ کعبس متعلق؟ عبدالمطلب چھُ یِوان۔ اے ابرہہ، وَن سا کیٛاہ دٔلیٖل؟ میون مال لُٹووُتھ، میٲنۍ اوٗنٹ کر واپس۔ ابرہہ چھُ جواب دِوان، ہے عبدالمطلب، حٲران چھُس بہٕ گژھان۔ بہٕ چھُس آمُت خانہ کعبس حملہٕ کرنہٕ خٲطرٕ۔ مےٚ دوٚپ، ژٕ کرکھ خانہ کعبٕچ کتھ، ژٕ چھُکھ اوٗنٹن ہٕنٛز کتھ کران۔ عبدالمطلب چھا مُسلمان کِنہٕ غیر مُسلم؟ یہِ چھا موحد کِنہٕ مُشرِک؟ امہِ ساتہٕ مُشرِک۔ مگر ایمان وٕچھ، عقیٖدٕ وٕچھِو۔ اللہ اکبر۔ اے ابرہہ، اوٗنٹ چھِ میٲنۍ، اوٗنٹن ہُنٛد مٲلِک چھُس، اوے موٗجوٗب چھُس اوٗنٹن ہٕنٛز کتھ کران۔ کعبُک مٲلِک چھُ ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ اور راوی چھُ بیان کران، گۄڈنیُکُے ہوٚس یُس أمِس ابرہہ سُنٛد پنُن ہوٚس اوس، یہِ چھُنہٕ مانان نیرُن۔ یہِ لشکر گوٚو أتنَسٕے روٗزِتھ۔ اور رۄبن کٔر اَمِچ عکٲسی بیان۔ پتہٕ رۄب یہِ یاد پاوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یاد کٔرِو تُہنٛدِ رۄبن کیٛاہ کوٚر تِمن ہسٮ۪ن سۭتۍ یا رسول اللہ صلی اللہ علیہ وسلم۔ الم یجعل کیدہم فی تضلیل۔ ییٚلہِ حض تِہُنٛد پلان کوٚر ناکام رب العالمینن یا رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ سمندر پٮ۪ٹھ پرندن ہُنٛد فوجا سوٗز پروردگارن، یِم پرندٕ پننٮ۪ن ٲسن منٛز، پننٮ۪ن تانتٮ۪ن منٛز سیٚکہِ دان انن، اتھ قومس پٮ۪ٹھ پنٕنۍ سیٚکہِ دان برساون، یہِ قوم چھُ امے سیٚکہِ دانو سۭتۍ ہلاک سپدان۔ یہِ پٔرۍزیو یہِ سورہ مبارک۔ اتھ کٔرۍزیو تُہۍ غور۔ وٕچھِو رۄب کیٛاہ چھُ بیان کران۔ گژھِ ہا کیٛاہ تِمو سیٚکہِ دانو سۭتۍ؟ ساینس چھُ فیل۔ اوے موٗجوٗب گوٚژھ یاد تھاوُن، اسلامن چھوٚک ساینس۔ أسۍ چھِنہ منٛزٕ کمپیرِزن کران ساینسس تہٕ قرآنس۔ ساینس اینڈ اسلام، موضوعاتن ہٕنٛدۍ موضوعات چھِ پرنہٕ یِوان، کِتابن ہٕنٛز کِتابہٕ چھِ پرنہٕ یِوان۔ کِتابَن ہٕنٛز کِتاب چھِ لیکھنہٕ یِوان، ساینس اینڈ اسلام۔ بہٕ چھُس دَپان، اِسلامَن چھوٚکھ ساینس۔ ہے، گژھِ کیٛاہ یِمو سیٚکہِ دانو سۭتۍ؟ غور تدبر کرنہٕ بعد رۄب کران بیان، فجعلهم کعصف مأکول۔ مأکول چھو پَے کَتھ چھِ وَنان؟ مأکول چھُ وَنان، ییٚلہِ کانٛہہ چیٖز چھِ ژاپان، پَتہٕ ترٛاوو پَتھر، اَمِچ حالت کیٛاہ آسہِ؟ رۄب کران بیان، یِمن ہَسٮ۪ن ہٕنٛز حالت سپدے یِہوٚے۔ کَمہِ سۭتۍ؟ تِمو سیٚکہِ دانو سۭتۍ۔ اَوٕ موٗجوٗب ییٚمہِ ساتہٕ حج کِس موقعس پٮ۪ٹھ مزدلفہ پٮ۪ٹھ مِنا آیہِ محمد رسول اللہ صلی اللہ علیہ وسلم، وادی محشرس منٛز کوٚرُکھ صحابن بیان، اے میانیو یارو، نیٖرِو تیز ییٚتنس، ییٚتنس چھُ عذاب کوٚرمُت ذات ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ ییٚلہِ از تہِ حٲج صٲب مزدلفہ پٮ۪ٹھ مِنا چھُ واتان، ییٚلہِ وادی محشرس منٛز چھُ واتان، أمِس چھُ پٮ۪وان اتٮ۪ن تیز ژلُن، اے مسلمانو۔ کیازِ یہِ چھِ عذابٕچ جاے، اے مسلمان۔ امِچ حفاظت تمہِ ساتہٕ تہِ کٔرمٕژ پروردگارن، از تہِ چھُس حفاظت کران ذات ذوالجلال حضرت اللہ۔ سُہ شہر، یتھ شہرس منٛز جنم نیومُت جناب محمد رسول اللہ، خانہ کعبس اُکنُے پہمتھ جنب لوٚگمُت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتنس چھُ مقام ابراہیم۔ رب کرن بیان، اتہِ چھِ آیات، اتہِ چھِ میانہِ نشٲنی، اتہِ چھُ صفا مروہ، اتہِ چھُ آبِ زمزم، اتہِ چھُ جنم لوٚبمُت رسول رحمتن صلی اللہ علیہ وسلم۔ اَوٕ موٗجوٗب اوس مولوی میٖر عالم رحمت اللہ علیہ اتھ پننٮ۪ن اشعارن منٛز تعریف کران۔ ونس گُلزار پھٔلمٕتۍ شہرن تہٕ گامن، کوہن تہٕ بالن، ریگستانن۔ آباد کوٚر یہِ شہر پروردگار۔ آز چھا تِم کھنڈرات نظرِ یِوان، یِم کھنڈرات تمہِ ساتہٕ وٕچھ حضرت ابراہیمن علیہ الصلوۃ والسلامن، حضرت ہاجرہ علیہ السلامن، آز چھا تِم نظرِ گژھان؟ ہے، أزیُک صفا مروہ، ہے صبا، نیرٕ گۄڈنِکِس پورس، اے سی چھُے لٲگِتھ، ماربل چھُے ترٲیِتھ، فین چھِ لٔگِتھ، زمزم چھُ لٔگِتھ، تریش چھِ لٔگِتھ، لایٹہٕ چھِ لٔگِتھ، سہل۔ نہ ژےٚ صفا پہاڑی پٮ۪ٹھ کھسُن، نہ ژےٚ مروہ پہاڑی پٮ۪ٹھ تھدرس کھسُن۔ از ہے سہل۔ ییٚلہِ نہٕ ژےٚ اتہِ نہ جاے میلی، دوٚیِم پور امہِ کھۄتہٕ سہل۔ ییٚلہِ نہٕ ژےٚ تتہِ جاے میلی، ترٛیٚیِم پور تمہِ کھۄتہٕ سہل، اے مسلمان۔ از چھُ شہر آباد۔ گُلزار پھٔلمٕتۍ شہرن تہٕ گامن، کوہن تہٕ بالن، ریگستانن۔ مبعوث ینہٕ گوٚو مرشد اعظم صلی اللہ علیہ وسلم۔ مبعوث ینہٕ گوٚو مرشد اعظم صلی اللہ علیہ وسلم۔ فرمووُکھ، ان الاسلام بدأ غریبا وسیعود غریبا۔ اسلام اوس اجنبی حالتس منٛز، اسلام گژھِ اجنبی حالتس منٛز، اے میانیو یارو۔ فرمووُکھ، یِتھ کٔنۍ اسلام اوس تمہِ ساتہٕ اجنبی، کِنہٕ تمہِ ساتہٕ کم کینٛژھو مدد۔ مسلمانو، اکھ زمانہ واتہِ، اسلامس سادن وٲلۍ آسن کم کینٛژھا، اسلامس وفا کرن وٲلۍ آسن کم کینٛژھا، اتھ منہجس آبیٲری کرن وٲلۍ آسن کم کینٛژھا۔ فرمووُکھ، ایمان یی واپس، یہِ گژھِ داخل مدینۃ المنورہ، یہِ گژھِ داخل مکۃ المکرمہ۔ یہِ اوس تمہِ ساتہٕ تہِ اجنبی، یہِ اوس تمہِ ساتہٕ تہِ غریب، یہِ گژھِ بیٚیہِ غریب، غربا، اجنبی۔ ایمان نیریو، یہِ گژھِ واپس سُکڑِتھ، یہ سُکڑ کر واپس مسجد نبوی اور مسجد حرام میں داخل ہو جائے گا۔ پتہٕ دِوان مثال رسول کریم صلی اللہ علیہ وسلم، فرمووُکھ، کما بدأ وهو یازر بین المسجدین کما تارز الحیۃ فی جحرہا۔ یِتھ کٔنۍ سرُپھ چھُ پننہِ واجہِ منٛز نٮ۪بر نیران، پتہٕ یِوان سٲرسٕے چکر لگٲیِتھ، پھر وہ سانپ سکڑ کر واپس اپنی اس بل میں داخل ہو جاتا ہے، اسی طرح ایمان واپس سکڑ کر مدینہ اور مکہ میں داخل ہو جائے گا۔ مکہ کوٚر نبی علیہ الصلوۃ والسلامن ایمانُک شہر بیان، اسلامُک شہر بیان۔ فرمووُکھ، ان ابراہیم حرم مکۃ ودعا لہا۔ ابراہیم صٲبن کوٚر دعا، مکہ بنوو حرم پروردگارن۔ مےٚ تہِ کوٚرمو دعا، مدینہ بنوو حرم پروردگارن۔ یِتھ کٔنۍ مکہ چھُ حرم، یِتھے کٔنۍ چھُ حرم مدینہ۔ ابراہیم صٲب اوس دعا منٛگان، کیٛاہ اوس ونان؟ رب اجعل هذا البلد آمنا۔ یہِ بنٲیزن امنہٕ وول شہرے میانہِ ربا۔ تو موٗجوٗب رب کرن بیان، وهذا البلد الأمين۔ مےٚ حض امنہٕ والیُک شہرُک قسم یا رسول اللہ صلی اللہ علیہ وسلم۔ والتین والزیتون وطور سینین۔ مےٚ چھُ زیتونُک قسم، مےٚ چھُ انجیرُک قسم، طور سینونُک قسم، وهذا البلد الأمين۔ مےٚ چھُ امہِ امنہٕ والہِ شہرُک قسم یا رسول اللہ۔ 5000 کلومیٹر چھُ ییٚتہِ پٮ۪ٹھ دوٗر مکۃ المکرمہ۔ 5000 کلومیٹر چھُ دوٗر خانہ کعبہ۔ منع کوٚرُے نبی رحمتن صلی اللہ علیہ وسلم، یہِ نہٕ اوکُن بُتھ کٔرِتھ ٲسِو پیشاب کران، یہِ نہٕ اوکُن بُتھ کٔرِتھ آسکھ قضایہِ حاجتٕچ ضروٗرت پوٗرٕ کران۔ ہاں، اگر گرس منٛز عمارتس منٛز، یعنی گرس منٛز اٹیچڈ کُنہِ جایہِ واش روٗم پیوٚو بناوُن، باتھ روٗم پیوٚو بناوُن، حالانکہ علماء چھِ ژےٚ اجازت دِوان، ژٕ ہٮ۪ککھ بنٲیِتھ، اگر اُکُن بُتھ گژھِ تہِ، مگر احتیاط کٔرۍزِ مُسلمان۔ اگر نیٚبرٕ کنہِ آسہِ باتھ روٗم، واش روٗم، تتٮ۪ن چھُ کرُن پوٗرٕ احتیاط، اُکُن گوٚژھ نہٕ تھڑ گژھٕنۍ، اُکُن گوٚژھ نہٕ بُتھ گژھُن۔ منع کوٚرُے رسول رحمتن صلی اللہ علیہ وسلم، یہِ نہٕ یتھ سایڈس آسکھ تھۄکھ چلاوان۔ 5000 کلومیٹر حض، وۄنۍ کیٛاہ گژھِ ہا؟ منع کوٚر نبی رحمتن صلی اللہ علیہ وسلم، هدى للعالمین، یہِ چھُ سُہ شہر، یہِ چھُ سُہ گرٕ، هدى للعالمین، یہِ چھُ عالمیٖنن ہٕنٛدِ خٲطرٕ ہدایت۔ اور رسول صلی اللہ علیہ وسلم کوٚر بیان، فرمووُکھ، سُہ شخص، من نفل تجاه القبلة، ییٚمۍ شخصن تھۄکھ چلٲو قبلہٕ روے، جاء یوم القیامة تفلہ بین عینیہ، یہِ تھۄکھ آسٮ۪س روزِ محشرس منٛز پننِسٕے رویس، نۄمن دۄن چشمن درمیان۔ ہٮ۪س ٲسۍ کران مُسلمان۔ حٲج صٲب چھُ گژھانٕے، أمِس چھُ حج کرُن، حجس منٛز طواف ضروٗری۔ عمرہ کرن وول معتمرین یِم چھِ گژھان، یِم چھِ عمرہس منٛز طواف چھُ ضروٗری، مگر طواف چھُنہٕ صرف امچی یوت عبادت کینٛہہ، طواف چھِ اکھ الگ اکھ عبادت۔ کٲشِر پٲٹھۍ یِتھ کٔنۍ وضوٗ چھِ عبادت، أسۍ چھِ اکثر وضوٗ کران تَمے ساتہٕ ییٚمہِ ساتہٕ نٮ۪ماز آسہِ پرٕنۍ۔ نہ، وضوٗ ہٮ۪کو الگ تہِ کٔرِتھ، اَتھ چھُ الگ اجر۔ یِتھَے کٔنۍ چھُ طواف، یہِ چھُنہٕ ضروٗری حج چھُ وۄنۍ عمرہ چھُ کرُن اَمے ساتہٕ طواف، نہ، کٲنٛسہِ پَرِ نٮ۪ماز، نٮ۪مازِ پتہٕ کرِ طواف۔ اور طوافس متعلق بیان کران محمد رسول اللہ صلی اللہ علیہ وسلم، لا يضع قدما، فرمووُکھ، یُس اکھ قدم چھُ طوافس منٛز تُلان، أکِس قدمس پٮ۪ٹھ چھُس گۄناہ معاف کران پروردگار۔ اکھ نیکی چھُس نامے اعمالس لیکھان پروردگار۔ یہِ چھُنہ ژےٚ تہِ رب العالمین۔ ییٚلہِ واتکھ، واریاہ حٲدثہٕ۔ ہے، بہٕ روزٕ نزدیٖک خانہ کعبس، مےٚ پٮ۪ن کمٕے کمٕے قدم تُلُن، مےٚ مۄکلہِ جلدی طواف۔ نہ، یُس دوٗر روٗد، تٔمِس چھِ زیادٕ قدم تُلٕنۍ۔ زیادٕ قدم تُلن والیو، گۄناہ کری معاف پروردگار۔ ییٖتۍ قدم، تیٖژاہ معٲفی۔ یوٗت قدم، تیوٗتاہ اجر۔ ییٚمِس وۄنۍ دوٚیمِس پورس پٮ۪ٹھ پیوٚو کھسُن، ییٚمِس وۄنۍ ترٛیٚیمِس پورس پٮ۪ٹھ پیوٚو کھسُن، تٔمِس کوٗتاہ اجر آسہِ، اے مُسلمان؟ اتہِ بیہنس ثواب، أکِس نمازِ، لچھس نمازن ہُنٛد ثواب۔ سُہ شخص یُس گژھان دپان، ہے ول، وۄنۍ کیٛاہ ظہر پرٕ بہٕ ہوتٮ۪ن، ہوتہِ چھَنا محلہٕ مسجد، وۄنۍ پرٕ بہٕ تٔتی، فجرے پوٚر صُبحٲے خانہ کعبسٕے منٛز، ظہر پرٕ ہوتٮ۪س محلہٕ مسجد منٛز۔ وٕچھ کمہِ ثواب نِش چھُ محروم گژھان۔ أکِس لچھس نمازن ہُنٛد ثواب۔ اللہ اکبر۔ اللہ اکبر۔ ہے، ہنٛگہٕ تہٕ منٛگے نا اوس نہٕ امہِ گرُک پھیران نبی رحمت صلی اللہ علیہ وسلم۔ ہنٛگہٕ تہٕ منٛگے ٲسۍ نہٕ اتھ گرس بار بار یاد کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ ہجرتُک حکم آو دِنہٕ رسول اللہ صلی اللہ علیہ وسلم، یتھ متعلق رۄب چھُس بیان کران، یِمو کفر کوٚر، ییٚلہِ تِم تدبیٖر ٲسۍ کران، دپان ٲسۍ قید کرہون، دپان ٲسۍ قتل کرہون، دپان ٲسۍ امہِ علاقہٕ منٛز کڑہون، تِم تہِ ٲسۍ تدبیٖر کران، بہٕ تہِ اوسُس تدبیٖر کران، رۄب حض بہتریٖن تدبیٖر کرن وول یا رسول اللہ صلی اللہ علیہ وسلم۔ مدینہ وٲتۍ حفاظتہٕ سان رسول اللہ صلی اللہ علیہ وسلم۔ مسجد اقصیٰ ہس کُن ٲسۍ نماز پران، مگر بار بار ٲسۍ آسمانس کُن روے مبارک تُلان۔ قبلہٕ گوٚژھ تبدیل گژھُن، قبلہٕ گوٚژھ تحویل گژھُن، خانہ کعبہٕ گوٚژھ تبدیل گژھُن، خانہ کعبہٕ گوٚژھ قبلہٕ بنُن۔ رۄب چھُس بیان کران، قد نری تقلب وجہک فی السماء، یُس بار بار پنُن روے آسمانس کُن چھُکھ تُلان، رۄب حض چھُ یہِ تہِ وٕچھان یا رسول اللہ صلی اللہ علیہ وسلم۔ تُہۍ چھِو یژھان خانہ کعبہٕ گوٚژھ قبلہٕ بنُن، تُہۍ چھِو یژھان خانہ کعبس کُن نماز پرٕنۍ، پھِرِو تُکنُے پنُن روے مبارک یا رسول اللہ صلی اللہ علیہ وسلم۔ اور مسجد قبلتینس منٛز نمازِ عصر گۄڈنِچ نماز خانہ کعبس کُن پرناوان رسول رحمت صلی اللہ علیہ وسلم۔ 8 ؤری چھِ یِتھے کٔنۍ گُزران۔ 8 ؤری گُزرے یِتھے کٔنۍ۔ 8 ہجری منٛز ییٚمہِ ساتہٕ صلح حدیبیہٕکۍ شروٗط، یِم شرٲیِط ٲسۍ، تِمن کٔر مخالفت کفارو۔ مُسلمانو دوٚپ، نہ، وۄنۍ نیرو أسۍ کوکُن؟ مکۃ المکرمہ، وۄنۍ گوٚو فتح مکہ۔ پتہٕ آییو ابو سفیان واپس تجدیدِ صلح خٲطرٕ۔ واژییو سُہ مدینہ۔ آییو پننہِ کورِ نِش، اُمہِ حبیبہ، اندر ژاو۔ یُتھُے اندر ژاو، کورِ یُتھُے وُچھ، اورٕ آو مول، کوٗر لارے، سۄ گٔے بسترس، تٔمۍ ووٚٹھ بسترِ مبارک رسول رحمتن صلی اللہ علیہ وسلم۔ گوٚبری، بہٕ چھُس نہ اتھ بسترس لایق، نہ، یہِ چھُ بستر رسول رحمتن صلی اللہ علیہ وسلم۔ 10,000 صحابہٕ صٲب ہٮ۪تھ درٛاو رسول اللہ صلی اللہ علیہ وسلم۔ دَہ اوس رمضان المبارک، مُسلمان ٲسۍ روزدار۔ وَتہِ یُس یہِ سفر اوس، سفرس منٛز پیٚیہِ روزٕ پھٕٹراونہِ نبی رحمتس صلی اللہ علیہ۔ ابو سفیان ونان حضرت عباسس رضی اللہ تعالیٰ عنہ، دپان چھُس، ہے عباس، چٲنۍ أمۍ باپترن ہے چھِ بادشاہت کٔرمٕژ کھڑا۔ عباس ووٚتھ واپس، دوٚپنس، ابو سفیان، یہ بادشاہت نہیں ہے، یہ نبوت ہے۔ میٲنِس نبی سٕنٛز چھنہٕ یہِ بادشاہت، یہِ چھِ نبوت۔ مکہ کُن پکان پکان کوٚر ترٛٮ۪ن صحابہٕ صٲبن حکم نبی رحمتن صلی اللہ علیہ وسلم۔ حضرت علی رضی اللہ تعالیٰ عنہ، مقداد بن اسود رضی اللہ تعالیٰ عنہس اور حضرت زبیر رضی اللہ تعالیٰ عنہس فرمووُکھ، تُہۍ پٔکِو تیز، بُتھِ چھِ اکھ جاے، تتھ چھِ ونان روضہ خاک۔ صحیح بخاری چہِ روایت 4275، پٔرۍزیو۔ صحیح بخاری کتاب المغازی یس اندر 4275۔ اے علی، جلد جلد گٔژھِو، روضہ خاکس پٮ۪ٹھ چھِ اکھ خاتوٗن، سۄ چھِ اسہِ برونٛہہ مکہ واتن واجٮ۪ن۔ تٔمِس نِش چھُ اکھ خط، خطس منٛز چھُ راز آمُت لیکھنہٕ مُشرکن۔ اے مُشرکو، وٕچھِو مُسلمان کۄس تدبیٖر چھُ تۄہہِ خلاف کران۔ دپان علی رضی اللہ تعالیٰ عنہ، أسۍ گٔے، أسۍ وٲتۍ، اَسہِ وٕچھ پٔزی پٲٹھۍ اَتہِ ٲس اکھ خاتوٗن۔ وما ينطق عن الهوى، زٕہٕنۍ چھِنہٕ پنٕنۍ تَمہِ ساتہٕ زبانِ مبارک کھولان رسول اللہ صلی اللہ علیہ وسلم، إن هو إلا وحي يوحى، ییٖتِس کالس تِمن خبردار چھُ کران پروردگار۔ خط دِسا یوٗرۍ، دوٚپُن، مےٚ نِش چھُنہٕ کٕہٕنۍ تہِ خط۔ اَپُز چھُنہٕ وَنان رسول کریم صلی اللہ علیہ وسلم۔ اور راوی بیان کران، أمۍ خاتوٗنہِ اوس یہِ خط تھوٚمُت مستس منٛز بنٛد۔ یہِ خط آو کڑنہٕ، یہِ خط آو واتناونہٕ در خدمت رسول اللہ صلی اللہ علیہ وسلم۔ خط آو پرنہٕ، خطس منٛز ٲسِکھ تِم تمام راز لیکھمٕتۍ، یِم راز پوشیدہ ٲسۍ تھٲمٕتۍ نبی رحمتن صلی اللہ علیہ وسلم۔ اور یہِ مُشرکن یہِ راز ونن وول، یہِ انفارمیشن دِنہٕ وول اوس عظیم صحابی حضرت حاطب بن ابی بلتعہ، پٔرِو رضی اللہ تعالیٰ۔ فاروق اعظم چھُ تلوار کڑان، بہٕ حض تُلس گردن تھوٚد، یا رسول اللہ صلی اللہ علیہ وسلم۔ یِہوٚے حاطب بن ابی بلتعہ دوٚپُن، مےٚ متعلق نہ حض کٔرزِ نہٕ جلدی یا رسول اللہ صلی اللہ علیہ وسلم۔ ساروی کٔر ہجرت، مےٚ تہِ کٔر ہجرت یا رسول اللہ صلی اللہ علیہ وسلم۔ وكان من معك من المهاجرين من لهم قرابات۔ باقیو صحابہٕ صٲبو تہِ ترٛوو پنُن عیال، یِمو تہِ ترٛوو پنُن گرٕ بار، مگر یِمن حض تتہِ رشتہٕ دار، یِم رشتہٕ دار یِہنٛدٮ۪ن عیالن حفاظت کرن یا رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ تہِ حض تتہِ پنُن عیال، مےٚ تہِ حض تتہِ پنُن مال، مےٚ تہِ حض تتہِ پنُن مکان۔ مےٚ دوٚپ، مگر میٲنِس عیالس نہ حض کٕہٕنۍ حفاظت کرن وول یا رسول اللہ صلی اللہ علیہ وسلم۔ یِہنٛدٮ۪ن عیالن چھُ دفاع گژھان، مگر میانٮ۪ن اولادن نہ حض کٕہٕنۍ دفاع کرن یا رسول اللہ صلی اللہ علیہ وسلم۔ عیال کیٛاہ کیٛاہ چھُ أکِس اِنسانَس کرناوان؟ عیال کیٛاہ کیٛاہ چھُ اِنسانَس کرناوان؟ ژھٹھ ژھٹھ کرناوان۔ ژھٹھ ژھٹھ چھُ کرناوان۔ ییٚمیُک نہٕ سوٗنٛچمُتُے آسان اِنسانَن، تہِ چھُ تٕہٕنٛزِ زِندگی منٛز گژھان۔ وجہ؟ عیال۔ پنٕنۍ اکڑ چھِ پٮ۪وان ترٛاوٕنۍ۔ وجہ؟ عیال۔ بعضے پنٕنۍ خۄددٲری پٮ۪وان أتنَسٕے ترٛاوٕنۍ۔ وجہ؟ عیال۔ مےٚ حض عیال، تِمن نہ حض کٕہٕنۍ دفاع کرن وول۔ ژےٚ چھا حض پتہ مےٚ کیٛازِ لیوٚکھ یہِ خط یا رسول اللہ صلی اللہ علیہ وسلم؟ مےٚ دوٚپ، بہٕ لیکھٕ مُشرکن یہِ خط، مُشرکن روزِ میون احسان، تِم کرن میٲنِس عیالس پٮ۪ٹھ رحم یا رسول اللہ صلی اللہ علیہ وسلم۔ نبی چھُس بیان کران، اے پوٚز ہا ووٚنُتھ اے حاطب بن ابی بلتعہ، پوٚز ووٚنُتھ۔ عمر ونان، بہٕ حض تُلس گردن، تلوار چھِ اتھس کٮ۪تھ۔ بیٚیہِ ونان، بہٕ حض تُلس گردن، بہٕ نہ حض مانس۔ ووٚنُس عمر، إنه قد شهد بدرا۔ أمۍ چھے بدرس منٛز شرکت کٔرمٕژ، اے عمر رضی اللہ تعالیٰ عنہ۔ بدر کٮ۪ن صحابہٕ صٲبن متعلق بیان کرن پروردگار، دپان یِمن ؤنِو، گژھِ یہِ عمل خۄش گژھِوٕ تہِ کٔرِو۔ یِمن حض کوٚر یہِ مغفرت پروردگارن یا رسول اللہ صلی اللہ علیہ۔ اگر یُتھ ہیوٗ نفر ژےٚ تہٕ مےٚ نِش آسہِ، کیٛاہ رسول کریم صلی اللہ علیہ وسلم دِیوس معٲفی، پٔکِو مکہ کُن۔ وٲتۍ مکہ۔ مکس منٛز چھُ اکھ علاقہٕ اکھ، تتھ چھِ ونان ہجوٗن۔ ییٚمہِ ہجوٗنہٕ پٮ۪ٹھ تقریباً 10-15 منٹ چھِ پیدل لگان خانہ کعبس تام۔ أتنس رُکے، پنُن جنڈٕ کوٚر کھڑا جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یتھ جایہِ جنڈٕ آو کھڑا کرنہٕ، اتنس آیہِ مسجد تعمیٖر کرنہٕ۔ یا چھِس ونان مسجد فتح، نتہٕ چھِس ونان مسجد رایا۔ رایا چھِ ونان جنڈس۔ وٕنکٮ۪ن تہِ اتنس موٗجوٗد۔ اتنس یہِ مسجد شجر، شجر والی مسجد، یعنی ییٚتٮ۪ن کُلِس کوٚر حُکُم نبی رحمتن صلی اللہ علیہ وسلم، کُل آو سُہ موٗل ژٹان ژٹان۔ اتنس یہِ مسجد جن واتنٲونو پروردگار۔ اتنس درٛایہِ، وٲتۍ خانہ کعبہ کِس صحنس منٛز رسول کریم صلی اللہ علیہ وسلم۔ خانہ کعبہ چھُ دروازٕ بنٛد، دروازس چھُ قُلُف۔ ہے، کُس زن یُس خانہ کعبہ چھُ؟ قریشو منٛز یُس متولی اوس خانہ کعبس، عثمان بن طلحہ، از پرو رضی اللہ تعالیٰ عنہ۔ أمۍ ووٚن بُلٲیِتھ، أمۍ دِژے ژھٮ۪پھ ہوکُن یوکُن، مگر آو بُلاونہٕ۔ رٹ حض کُنٛز اے محمد صلی اللہ علیہ وسلم۔ ییٚمِس اَکہِ دۄہ وَنیو رسول کریمن صلی اللہ علیہ وسلم، اے عثمان بن طلحہ، تُلہ دِکھ نا کُنٛز یوٗرۍ، اندر ہا اژِ ہا محمد رسول اللہ صلی اللہ علیہ وسلم۔ عثمان بن طلحہ چھُنہٕ تَمہِ ساتہٕ کُنٛز دِوان۔ تَمے ساتہٕ ٲسٕس پیشن گویی بیان کٔرمٕژ نبی رحمتن صلی اللہ علیہ وسلم، دۄہا واتہِ یہِ کُنٛز آسہِ میٲنِس اَتھس منٛز، ییٚمِس خۄش گژھٮ۪م تہٕ تٔمِس دِیہِ حضرت محمد عربی صلی اللہ علیہ وسلم۔ خانہ کعبس قُلُف مٕژراوان رسول اللہ صلی اللہ علیہ وسلم۔ فرموو، اتہِ ٲسۍ 360 بُت، اتہِ اوس بُت آو بناونہٕ، اتہِ اوسُکھ بُت بنوومُت، اتہِ آسکھ تصاویر بنامژٕ ابراہیم علیہ الصلوۃ والسلام، حضرت اسماعیل علیہ الصلوۃ والسلام۔ یِمن بُتن ٹاس دِوان دِوان، یِمن بُتن پھٕٹراوان پھٕٹراوان، یہِ آیت انان زبٲنہِ مُبارکس پٮ۪ٹھ رسول اللہ صلی اللہ علیہ وسلم، جاء الحق وزهق الباطل إن الباطل كان زهوقا۔ بُتن ٹاس دِوان دِوان، بُت پھٕٹراوان پھٕٹراوان، جاء الحق، حق آو، حق گوٚو اظہار، پوٚز گوٚو اظہار، اور باطل مِٹیو، باطل چھُ مِٹنہٕ خٲطرَے آمُت۔ حضرت سعد ووٚتھ رضی اللہ تعالیٰ عنہ، دوٚپُن، "الیوم یوم الملحمہ"، آز چھُ خوٗن ریزی ہُنٛد دۄہ، آز چھُ خوٗن والنُک دۄہ، آز چھُ قتل و غارتُک دۄہ۔ منع کوٚرُس نبی رحمتن صلی اللہ علیہ وسلم، سعد، یہِ کیٛاہ چھُکھ وَنان؟ الیوم یوم المرحمہ، از کرِ رحم محمد رسول اللہ صلی اللہ علیہ وسلم۔ نٮ۪بر درٛاے رسول کریم صلی اللہ علیہ وسلم۔ کُنٛز چھِ اَتھس کٮ۪تھ، قُلُف کوٚرُکھ۔ وۄنۍ کیٛاہ کرو؟ علی رضی اللہ تعالیٰ عنہ، دِکھ نا کُنٛز مےٚ اَتہِ یا رسول اللہ صلی اللہ علیہ وسلم۔ اکھ تہِ وَنہِ ہا بیٛاکھ، یہِ ما چھُ سہل، خانہ کعبٕچ کُنٛز چھِ اَتھس کٮ۪تھ رَٹٕنۍ۔ خانہ کعبُک مُتوَل چھُ بَنُن، یہِ ما چھُ سہل؟ جبریل آو در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم، ان اللہ یأمرکم ان تؤدوا الامانات الی اہلہا۔ امانت دِیِو حقدارن یا رسول اللہ صلی اللہ علیہ وسلم۔ عثمان بن طلحہ چھُ کُنٛز دِوان رسول اللہ صلی اللہ علیہ وسلم۔ اے عثمان، رۄب تہِ یژھان، خانہ کعبُک متولی گوٚژھ بنُن عثمان بن طلحہ رضی اللہ تعالیٰ عنہ۔ یِہوٚے چھُ وجہ، از تام چھُ اتھ خانہ کعبہ انتظام، خانہ کعبٕکۍ متولی، یِم چھِ أہنٛزٕے نسل۔ کٔمۍ سٕنٛدۍ؟ حضرت عثمان بن طلحہ رضی اللہ تعالیٰ۔ قریش گٔے جمع، قریش آیہِ۔ نۄقصان چھُکھ واتنومُت، ہے، گرن چھُکھ لوٗٹھ کوٚرمُت، مالس چھُکھ لوٗٹھ کوٚرمُت۔ ؤنِو قریشو، تۄہہِ سۭتۍ کُس معاملہٕ کرِ رسول کریم صلی اللہ علیہ وسلم؟ ژٕ چھُکھ نہ حض رۄب سُنٛد کریم بندٕ یا رسول اللہ صلی اللہ علیہ وسلم؟ ژٕ چھُکھ نہ حض کریم مٲلۍ سُنٛد کریم نیٚچوٗ یا رسول اللہ صلی اللہ علیہ وسلم؟ وَن حض کیٛاہ کرکھ؟ فرمووُکھ، بہٕ کرٕ تی، یہِ پننٮ۪ن وورٕ باین سۭتۍ کرییو حضرت یوسف علیہ الصلوۃ۔ ییٚلہِ یوسف سٕنٛدیو وورٕ بایو ونیو یوسف صٲبس، اے یوسف، بے شک أسی چھِ خطا کار، أسی چھِ گۄناہ گار، ژٕ چھُکھ رۄب سُنٛد عظیٖم بندٕ، یہِ خۄش گژھِ تہِ کر۔ وۄنۍ یوسف صٲبن کیٛاہ ووٚن؟ لا تثریب علیکم الیوم، آز نہٕ تۄہہِ کٕہٕنۍ تہِ سزا۔ قریشن امہِ ساتہٕ بیان کران رسول اللہ صلی اللہ علیہ وسلم، گٔژھِو قریشو، آز نہٕ تۄہہِ کٲنٛسے سزا، آز تمامن معٲفی دِوان محمد رسول اللہ۔ صرف آو نہٕ ژورن معاف کرنہٕ، ژورو منٛز آو پتہٕ بیٚیہِ دۄن معاف کرنہٕ، صرف آیہِ زٕ قتل کرنہٕ اور دۄن آو معاف کرنہٕ مسلمانو۔ امہِ پتہٕ خانہ کعبس منٛز اکھ طویل خطبہٕ دِوان رسول اللہ صلی اللہ علیہ وسلم۔ تتھ منٛز ٲس یِہے وصیت، ہے، یُس یہِ حرم چھُ، یُس یہِ مکہ چھُ، یہِ چھُ عظیٖم، حرمت وول تمے دۄہ بنومُت پروردگارن، ییٚمہِ دۄہ زٔمیٖن و آسمان چھُ بنومُت پروردگارن۔ اے میانیو یارو، اے میانیو اُمتیو، یہِ نا ییٚتہِ خوٗن ؤلِو اکھ أکِس۔ ییٚتہِ چھُ شِکار حرام، یہِ چھُ حرام۔ ییٚتہِ اگر پتھرٕ کانٛہہ چیٖز تُلو، ییٚتہِ چھُنہٕ سُہ اجازت تھوٚد تُلنس۔ یہِ کوٚرمُت حرمت وول بیان پروردگارن، یہِ دیُت حرم قرار جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ رۄب دِیِن اَسہِ حرمٕچ فضیلت زاننُک توفیق، رۄب دِیِن اَسہِ حرمٕچ فضیلت سمجھنُک توفیق۔ وآخر دعوانا ان الحمد للہ رب العالمین۔